کشمیر۔ تہٕ ناظرین کرام، وٕنکیٚس چھِ أسۍ موجوٗد ساوُتھ کشمیٖر کِس کاترسوٗ کُلگام علاقس منٛز۔ تہٕ ناظرین کرام، تۄہہِ ہاوو بیٚیہِ اَکہِ وِلہِ، تۄہہِ آسہِ یاد کہِ اَسہِ اوس اکھ دۄہ برونٛٹھ لایِو براڈکاسٹ کوٚرمُت زیارت شریٖف، یِم زن سٲنۍ قلندر جناب محمد مقبوٗل بٹ صٲب رحمتہ اللہ علیہ، یِمو زن حال حالٕے تشریٖف فرموو، پردٕ فرموو یتھ دُنیاہس منٛز۔ تہٕ تِہنٛز زیارت شریٖف، اَسہِ کرنو تۄہہِ لایِو زیارت۔ تہٕ ناظرین کرام، وٕنکیٚس چھِ أسۍ بیٚیہِ اَکہِ وِلہِ جُڑِتھ یتھ وایس آف صوفیزم پلیٹ فارمس پٮ۪ٹھ۔ تہٕ ناظرین کرام، تۄہہِ کرناوو بیٚیہِ اَکہِ وِلہِ۔ دوستو، یِم چھِ سٲنۍ فقیٖرِ قلندر جناب محمد مقبوٗل بٹ صٲب رحمتہ اللہ علیہ، یِمو زن 5 اکتوبر 5 بجے 10 منٹ یتھ فٲنی دُنیاہس منٛز پردٕ فرموو۔ تہٕ وٕنکیٚس چھِ یِم پننِسٕے دولت خانس پٮ۪ٹھ، ییٚتٮ۪ن یِہنٛز زیارت چھِ موجوٗد۔ یِہُنٛد زن کہِ تَمہِ پتہٕ رسمِ چہرم 8 اکتوبر آو مناونہٕ، تہٕ اَسہِ اوس کالہٕ ترٛوو اَسہِ تَتھ پٮ۪ٹھ سُہ ویٖڈیو۔ تہٕ ناظرین کرام، وٕنکیٚس چھِ أسۍ یَتھ زیارتَس برونٛٹھ کَنہِ موٗجوٗد۔ یِم تہِ اَسہِ دوست نٔوۍ جُڑن وٲلۍ چھِ، تو دوستو، وٕنکیٚس چھِ أسۍ موٗجوٗد ساوُتھ کشمیٖر کِس کاترسوٗ کُلگام علاقس منٛز، تہٕ یِم زن سٲنۍ فقیٖر قلندر، یِمو زن پردٕ اوس فرمومُت 5 اکتوبر 5 بجے 10 منٹ، تہٕ وٕنکیٚس چھِ أسۍ تٔتھۍ زیارتس برونٛٹھ کنہِ موٗجوٗد۔ یتھ لایِو براڈکاسٹس منٛز چھُو تۄہہِ وٕنکیٚس وٕچھانٕے۔ تہٕ دوستو، أتھۍ سۭتۍ سۭتۍ یِم گٔے سانٮ۪ن حضراتن ہُنٛد یُس زن دولت خان چھُ، یِم ٲسۍ 7 رٮ۪تن تقریٖباً فرموو یِمو أتھۍ مکانس منٛز تشریٖف، تہٕ اَمہِ پتہٕ فرموو یِمو پردٕ۔ تہٕ اِنشاء اللہ برونٛٹھ کُن اَنو یِہٕنٛز فُل حالاتِ زندگی تۄہہِ برونٛٹھ کَنہِ۔ یِتھَے لاگن وۄنۍ پانَس پٮ۪ٹھ کٲم، کَرِ اِنسان یِتھ کٔنۍ دٲرٕے کینٛہہ۔ چلو ٹھیٖک۔ آ، وۄنۍ چھِ ییٚتی۔ وۄنۍ آسو ییٚتی۔ دۄیہِ خٲر ٲسِو کران۔ میٛانہِ خٲطرٕ تہِ کٔرۍتو دۄیہِ خٲرا ییٚتھی بابَس تہِ، دٔپِو أمِس تہِ ہاو اَصلٕچ وَتھ۔ آ، سارنٕے۔ سارنٕے۔ اَوا۔ یا اللہ خۄدایا، اَسہِ سارنٕے تمام اُمتَس کر مغفرت سانٮ۪ن گۄناہَن، أمِس فقیٖر سٕنٛدِ پاسہٕ۔ یا اللہ رحم کر۔ یا اللہ، سانٮ۪ن گۄناہَن مغفرت، سانٮ۪ن گۄناہَن۔ سانٮ۪ن دِلَن تھاو أمۍ سُنٛد سایہِ برقرار۔ سٲنۍ دِل کَرُکھ شاد، سٲنۍ دِل کَرُکھ شاد۔ یا اللہ خۄدایا، یِم تہِ سانٮ۪ن گرن اندر بٮ۪مار، تِمن کر شفاعت، ییٚمِس فقیٖر سٕنٛدِ پاسہٕ۔ أنٛدرِمٮ۪ن مرضن کٔرٕکھ أنٛدری شفاعت، نیٚبرِمٮ۪ن نیٚبری شفاعت۔ چھُے سوالے نبی تتہِ مۄکلٲیزٮ۪م۔ چھُے سوالے نبی تتہِ مۄکلٲیزٮ۪م۔ ییٚتہِ آسہِ عالم گیٖرت لو۔ زُو تہٕ جان وندے میانہِ پیٖر لوتلو۔ سورُے پان وندے میانہِ پیٖر لوتلو۔ یِم تہِ دوس یہِ لایِو کَنٹِنیوٗ چھِ یَژھان کَرُن، تِم کَرن کَمٮ۪نٛٹ حظ۔ تہٕ دوستو، أتھۍ سۭتۍ سۭتۍ دِیِو اَسہِ اِجازت۔ تہٕ یہِ لایِو کَرَن بہٕ اینٛڈ أتی پٮ۪ٹھ۔ تہٕ ناظریٖن کرام، صُبحن اِنشاء اللہ یِمو أسۍ بیٚیہِ ییٚتھۍ وقتَس لایِو۔ تہٕ یَتھ چَنلہِ سۭتۍ روٗزِو جُڑِتھ۔ اَمہِ علاوٕ دِیِو اَسہِ اِجازت، اَسہِ تھٲیزیو پنٛنٮ۪ن دُعن منٛز یاد۔ دِیِو اِجازت، السلام علیکم۔